گنڈاگردی گئی انا کشیر پیش اشلار اور بالا یکاتو یہ کیا گنڈاگردی گئی انا اس کو کیس پگا کرن مینس بو نے چی پگا کرن مینس بو یس انا شما یت بوز می چھلا گمو چھوری کیمس مگر یہ بوز می کین کیمس چھلا گمو پتہ تھوڑا ٹائم ٹائم گو می بوز بلال سو چھلا گمو چھوری ادس پتہ اڑ اخ کتھنا بیا کتھنا یوتن تن پتہ وار کر یوتن انوکھن پتہ بوچھ اس تم سن بوت بوت سار وی حالکی یوت واری شور یت گیو قتل گوار تکس واری لڑکس تکس تم ہر کس اصل کرمت گنا کنس تو سن بیچارن غلط کرمت کی اوی اس تم شوتا پبلک جناز سو اس تم سی واری سوی پنی عملو سی اس تم واری سوی جان اس یور امتن بوز اس پتہ تم سی گمو جس پوٹن حالکی بوز لڑائی چھ پتہ گمو سن تم چھ چھور لگمس گرمن چھس لگمس بیشس ہاٹسن بوز اس اس توتی یال تمس سور وری گشن دہ وری گشن پولیس تا تمس یال تمس سوبر دہ لاش پانچ لاکھ گشن یال پھوس لگنی تمس کیا کشیر مشن پھوس لگن یچ خلی گسان عمر کیت پتہ اگر عمر کیت گئی تہ دہ وری باوری تمس گریک بنن پھوس سوبر پھوس سو گش بی یال سما پھوی دیکھا یت مش کافی گسان کشیر والے چ مشن گسان تی کریو پان یاد می ون تو یچ کشیر مس کانت واقعہ گسان پچ ہر کس گسان مشتی سون دون دہن دون شال اگے جو سکتا نو پھٹ لک کتا موی تا کشیر وے یاد چھ کش یاد سو بیچارن اتے کشیر شن بیچارس ونی کمیا سوال من کا کی ما تات مزا کشیر من کیا سو یاد کشیر من مگر دماغ اس گسن یار یہ بوئے موت اس یار کشیر شن یاد کم اس کم اگر پولیس گڈ پٹا اس سٹ ریکشن نیوا کم مجرم کر ہانے تم سس پے ہارڈ پولیس میں اسن گل تھا یعنی گڈ پر پولیسن کوری کہ ون کیا ہر کا کی از مدا یہ چوت بوئے پگا گچی بی یوی واقعہ بہ دمو تو لکھت پگا گچی بی کا یہ ضروری ہسا گچ چھن کرنی پولیس اما بیمنا منصور کالی پٹ بلال احمد اس سویتر ور چھسن یم سس کس ہچس مچ موت سبدان یس فروٹ سیلر چھ اسن سلیمان کمپلیکس ڈل گیٹس نش رات شام 8:30 ہچس سبدان دون لڑکن چھ پانو تو تو میں گسن فروٹ سیلر تے اتھ مچ بلال احمد چھوری لوان یت لگاو بلال احمد اس آن سپاٹ موت سپدان تہ کس بج بوز واقعہ کس بج سپدو می بوز 9:30 بوز می واقعہ یت کچھ شور لگا مسن پتہ وار وار بوز اس پتہ بوز اس پر شور چھ لگا مس 9:30 ہیو پچھ ہس حال کی اس گہ ہڈ ون تہ تدس پولیس واریا پتہ اس پوسٹ مارٹم نیم کرن دم کرن یز یتان تہ مطلب یہ 2:30 بجے تان انک تم یورن ٹھیک ٹھیک تہ 3:30 تان دفنا یس تم ٹھیک ٹھیک 3:30 تہ پوسٹ مارٹم کرو تہ کال پوسٹ مارٹم بلال احمد اس سویتر وری شی اج آ تس یس می من تو یم چھور چھ لگا مس یہ کیا یمن چھ پان کیا رنجش اس مس پان ون نہ نہ یمن چھ اس مس تہ پور یہ پائے کنس تک تم سن بوائے اس تین تم سن ون یہ یم چھور لگا تم سس بیس گمس لڑائی بلال صبس رٹ رٹ ہر کہ بلال صبس پانچ لڑائی وڑائی نت خدا سوال اصل نفر حال کہ تیت ون تم سس باڈی تیزن پوشان اگر سہ لڑائی کرا تیل مگر یہ بے خبر آمت یوتھ تم سن بوائے سن ون یہ بے خبر آمت تم ہمیشہ اس پائے کھین سہم خریداری شاید چھوری مس ہاٹس ہاٹس تو بیس گڑن تک پوسٹ مارٹم گئی اس مطلب اور پوسٹ مارٹم کرت اون تم سس ٹیبل یپر دت گو یپر یم سائڈ چھمس کورمت پوسٹ مارٹم کورمت واتمت نزدیک پولو ہاسپٹل نش تو مگر ام سوت سپ موت سپجمت بوس بیاکھ یم یہ حادثہ کورمت ونکس ایکوز ارسٹ کور سہ کس شخص تم سہ فروٹ کنان سہ تی کنان فروٹ ووٹ کنان سہ ہائٹ تم دان کمی پہم یہ بوز اس بیس تم سن شاید برادری تم سن بوائے تم سن بوس امس یہ دوسے تو پہ کھت تم پہ پہ گمس توتم احمد یہ کورمت یت پہ ٹھیک فی الحال پولیسن کور ات زمین مز ایف آئی آر تہ رات شام چھ 8:30 حادثہ سپدان اخ دردناک حادثہ یت مز بلال احمد 34 ور یمس ات ورش بچی آسان اس روزن وول آسان منصور کالنی بیمنوک تم سن موت سپدان چھر تمس ہاٹس نش یوان دون شخصن چھ پان ون میو والین دون توتو میمے گسان یت مز بلال احمد سن موت سپدان بلال احمد چھ امب کنان تہ اہن حال کیل حال فروٹ وول کان تہ میو کنان انان تہ کھالان منڈی پہ بیاکھ شخص یم حادثہ سہ چھ اتنی اوسمت ارد گرد آ سلیمان کمپلیکس سڑکہ پہ لائن مز ساری تہ کس بج بوزو یہ واقعہ کس بج ووتو فون 9 بجے کور ام سی بوائے فون ام سن بوائے تکنی پان سا ام سن بوائے محمد شفیع سوس تی ایم سی سی ٹی فروٹ کن پہ کور تمہیں گھر فون ات گئی دلیل پہ بوز اس ات مگر توتان لج نا پتہ کی یوتھان یہ پور پہ اونک یور یوتھان ام سی ڈیڈ باڈی نک توتان اس بوزان نت یہ ٹھیک اڑ ونان یہ گزرو اڑ ونان یہ ٹھیک یوتھان اس پان وچ پہ گو پہ باسو یہ ہسا گزروم صبح میو کن یہ درو رات یہ موسم شر میو کن عیال تاو نا دو اک جائے وانس بچور امس آو یہ حملہ کہین ہمسائے یت نس مگر اس پنس اولاد سن پانے اولاد بہ اولاد پان آج بچو امس ست پیش پگہ پہ بیس بچس ست سوری یت بیمہ اگر جے اینڈ کے پولیسن گاڑی پہ سٹریٹ ریشن ہر کس خلاف چاہے ڈرائیو پیڈلر یا چاہے کھانا ملزم آج وچو تھی کشیر مز کچھ گینگ بنانا یہ نئے نئے گینگ
اتھ چھنہٕ بناوان کٲنٛسہِ کینٛہہ وننہٕ لۄکٹی لۄکٹی چھِ دھمکی دِوان ول سا بنے ہو گینٛگ یہِ چھُ پننہِ أچھو وٕچھمُت اگر جے اینٛڈ کے پُلیٖس گۄڈٕ پٮ۪ٹھ سِٹِشن آسہِ ہر کٲنٛسہِ خلاف نِوان ہیٚکیٛاہ کینٛہہ گٔژھِتھ کِنہٕ حالانکہِ تۄہہِ ما چھُو گۄڈنِچ لَٹہِ وٕچھُن بہٕ پرٛژھو تۄہہِ یہِ سوال تۄہہِ ما چھُو آز یہِ کَتھ کۭتیٛاہ جاین گٔیو تُہۍ کۭتیٛاہ قتل وٕچھِو تۄہہِ چھِ گٔمٕتۍ اَمے جے اینٛڈ کے پُلیٖس یہِ آسہِ سارنٕے چھِنہٕ تِمن سۭتۍ کانٛہہ اُمیٖدٕے تِم وَنان اَسہِ کوٚر ایف آی آر لانچ أسۍ کَرو کینٛہہ سُہ بیٚنہِ سٲنۍ سُہ ژھٕنِتھ کَترٲیِتھ سُہ تھووُکھ دۄن دۄہَن تھووُکھ بنٛد ترٛیمہِ دۄہ ترٛووُکھ یَلہٕ اَمہِ سۭتۍ لوٚگ بیٚکِس تہِ ہُس سُہ دَپان بہٕ تہِ کَرٕ قتل مےٚ کیٛاہ کَرٕ سُہ چھُ اٮ۪رٮ۪سٹ پُلیٖسٕچ کٲم چھِ آسان ایف آی آر کَرُن پُلیٖسٕچ کٲم چھِ آسان ایٚکیوٗز کَرُن اٮ۪رٮ۪سٹ اَمہِ پَتہٕ کوٹٕچ کٲم چھِ ٹھیٖک ییٚتہِ چھِ آی پی سی اِنڈیَنَس منٛز اِنڈیَن پُلیٖس سیکشَن کٔشیٖر منٛز چھِنہٕ پھٲنٛس لگان چلو یِہِنٛدٮ۪ن گَرِکٮ۪ن وٕچھو یِمَن کیٛاہ چھُ وٕنکٮ۪س بیٖزان بِلال صٲبَس کُس کُس چھُ گَرِ بِلال صٲبَس آسہٕ پانَس سۭتۍ ٲسمٕژ زَنان بیٚیہِ چھَس بِچٲرۍ مِسِز تہِ بٔچی بِلال احمد یُس 34 چھِ آسان أمۍ سٕنٛز موت چھِ سَپدان منصوٗر کالنی پٮ۪ٹھ چھِ یہِ مناظر ہاوان تۄہہِ ماتَم چھُ وٕنکٮ۪نَس بِلال صٲبنِس گَرَس منٛز نظرُ کِرام أسۍ چھِ تۄہہِ یِم لایِو مناظر وٕنکٮ۪س ہاوان بِلال صٲبٕنۍ یۄس مِسِز چھِ تٔمِس چھِ اَکھ بٔچی یۄس بِچار کِراے چھِ ٲسمٕژ بَسان بِلال احمد یُس اَتھ فروٗٹ سیلَر چھُ آسان ییٚمۍ سٕنٛز موت چھِ سَپدان أکِس حٲدثَس منٛز راتھ شامَس چھِ 8:30 چھُ سَپدان سُلیمان کَمپٕلٮ۪کسَس نِش اَکھ حٲدثہٕ یَتھ منٛز توٗتوٗ میمِس منٛز بِلال احمدَس چھُ چھُر یِوان ہاٹَس تٔمۍ سٕنٛز چھِ آن سٕپاٹ موت سَپدان بِلال احمدَس چھِ آسان محض 8 بٔچی بِلال احمد چھُ رِہایش گاہ آسان بیمِنا منصوٗر کالنی ہُنٛد کہِ راتھ چھُ تٔمِس راتھ تیُتھُے دَفن کَران پوسٹ مارٹم چھُ گژھان اَتھ زٔمیٖنَس منٛز چھِ پُلیٖس سٹیشَن رام مُنشی باغَس منٛز ایف آی آر تہٕ ایٚکیوٗز چھُ کوٚرمُت اٮ۪رٮ۪سٹ دِیِو مےٚ تہِ میٲنِس کیمرامین یِم تہِ ناظریٖن یَتھ منٛز وٕچھان وٲلۍ چھِ بِلال احمدَس خٲطرٕ کَرو دُعاے مغفرت۔